السلام علیکم۔ آز رَنو أسۍ گَنٛڈٕ تہٕ کۄکُر سیُن۔ گَنٛڈٕ تہٕ کۄکُر سیُن چھُ پرٛٮ۪تھ کُنہِ گَرَس منٛز یِوان بَناونہٕ، تہٕ یَتھ منٛز ترٛاوو أسۍ واریاہ کَم مصالہٕ، تہٕ تۄہہِ یِیِو یہِ ضروٗر پَسنٛد۔ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ مےٚ اوٚن بازرٕ 1.5 کِلوٗ کۄکُر پوٗت، تہٕ یہِ تھوٚو مےٚ چھٔلِتھ چھُکِتھ صاف کٔرِتھ، تہٕ یَتھ دِمو أسۍ لیٚدرِ آبَس منٛز پھٕکَر، تہٕ پھٕکَر دِتھ تھوٚو مےٚ وۄنۍ یہِ تٔلِتھ۔ تہٕ یہِ چھُ اَسہِ ترٛوٚش ترٛوٚش توٚلمُت، تہٕ بیٚیہِ چھِ مےٚ گَنٛڈٕ ٲٹھ یَپٲرۍ نِکرٲمٕتۍ۔ تہٕ یَتھ منٛز ترٛاوو أسۍ گَنٛڈٕ زیادَے پَہَم، تِکیٛازِ یہِ چھُ گَنٛڈٕ تہٕ کۄکُر سیُن۔ تہٕ یَپٲرۍ تھوٚو مےٚ اِنڈَکشَنَس پٮ۪ٹھ یہِ پرٛیشَر کُکرُک بانہٕ، تہٕ یَتھ منٛز ترٛاوٕ بہٕ تِلَس ترٛےٚ کرٛیٚنٛڈ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ یُس تۄہہِ گرِ آسِوٕ۔ تہٕ تیٖل گرم گٔژھِتھ، یَتھ یہِ دُہ نیٖرِتھ، ترٛاوٕ بہٕ یَتھ کینٛہہ مصالہٕ۔ بہٕ ترٛاوٕ یَتھ زِرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یِم مرژٕ پھٔلۍ ژور، بیٚیہِ ترٛاوٕ بہٕ یِم رۄنٛگہٕ پھٔلۍ ترٛےٚ یَتھ، بیٚیہِ ترٛاوٕ بہٕ یہِ دالچیٖن پیوٗنٛت اَکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یِم بٕڈٕ ٲلہٕ زٕ۔ یِم سٲری مصالہٕ ترٛاوٕ بہٕ یَتھ تِلَس منٛز تہٕ ہلکہٕ کَرَن بہٕ یہِ فرٛاے کینٛژھن سیکنڈَن۔ کینٛژھن سیکنڈَن یہِ تٔلِتھ ترٛاوٕ بہٕ یَتھ اوٗرۍ گَنٛڈٕ۔ تہٕ گَنٛڈٕ چھُ اَسہِ صحیح پٲٹھۍ تَلُن۔ یہِ گَنٛڈٕ گژھِ پوٗرٕ برٛاوُن گژھُن۔ تَلہٕ چھُ مےٚ اِنڈَکشَن تھوٚومُت میٖڈیَم فٕلیم پٮ۪ٹھ، تہٕ آرام سان کَرہون یہِ تیار۔ ییٚلہِ أسۍ رَنان چھِ، اَتھ منٛز گژھِ آسُن پوٗرٕ صبر۔ ییٚمِس صبر آسہِ، تٔمِس چھُ گژھان سیُن اَصٕل۔ تہٕ یہِ چھُ وۄنۍ یہِ گَنٛڈٕ اَسہِ تیار۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ رُہُن تہٕ أدرَکھ پیسٹ 2 چمچہٕ۔ یہِ اوس مےٚ گۄڈٕنیتھٕے تھوٚومُت یَتھ ہِشوٗ جارَس منٛز یہِ رُہُن تہٕ أدرَکھ پیسٹ بَنٲیِتھ، تہٕ یِہوٚے چھُس بہٕ استعمال کَران۔ تہٕ یَتھ دِمو أسۍ کینٛژھن سیکنڈَن ییٚتھۍ گَنٛڈَس سۭتی تٔلِنۍ، تہٕ بیٚیہِ ترٛاوو أسۍ یہِ بٲدیان مصالہٕ 1.5 چمچہٕ، بیٚیہِ ترٛاوو أسۍ یہِ دانہِ وَل پاوڈر مصالہٕ 1.5 چمچہٕ، بیٚیہِ ترٛاوو أسۍ یہِ لیٚدرِ چمچہٕ 1.5، تہٕ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یَتھ یِم مرژٕوانٛگن پاوڈر چمچہٕ 2۔ تہٕ ییٚتٮ۪ن دِمو أسۍ یَتھ بیٚیہِ ہلکہٕ تٔلِنۍ۔ تَلہٕ چھُ مےٚ وۄنۍ اِنڈَکشَن تھوٚومُت لوٚتُے، کینٛژھن سیکنڈَن کَرہون یہِ تیار، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ آبَس 2 لیٖٹر۔ زیادٕ آب ترٛاووس نہٕ کینٛہہ، بَس آبَس 2 لیٖٹر ترٛاووس۔ تہٕ بیٚیہِ ترٛاوو أسۍ وۄنۍ یَتھ یہِ کۄکُر، یُس اَسہِ تٔلِتھ اوس گۄڈٕنیتھٕے تھوٚومُت۔ تہٕ کۄکُر ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ وۄنۍ نوٗن۔ نوٗن کوٗتاہ چھِو تُہۍ کھٮ۪وان، تَمی حِساب ترٛٲیِو تُہۍ۔ تہٕ رَلاوہون اَصٕل پٲٹھۍ۔ تہٕ اَصٕل پٲٹھۍ رَلٲیِتھ تھاوو أسۍ وۄنۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ تیار، یوٚت کال وۄنۍ یہِ رَس یَتھ مۄٹہِ تہٕ کۄکُر تہِ سیٚنہِ۔ تہٕ کینٛہہ مِنَٹ گٔژھِتھ کَرہون أسۍ یہِ چیک، تہٕ سون کۄکُر تہٕ گَنٛڈٕ سیُن چھُ تیار۔ وٕچھِو حظ، کیُتھ زبردست سیُن بَنیو اَسہِ، بیٚیہِ جلدی جلدی، یَتھ لوٚگ واریاہ کَم ٹایم۔ تہٕ أسۍ تھاوو وۄنۍ اِنڈَکشَن بنٛد، یہِ والہون أسۍ بۄن کُن تہٕ کَرہون تھوڑا سا ٹھنٛڈٕ۔ تہٕ اَمہِ پَتہٕ اَنو أسۍ یہِ ڈۄنٛگہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ أزیُک سیُن۔ وٕچھِو حظ، کیُتھ زبردست وۄزُل وۄزُل بَنیو یہِ۔ تہٕ یَتھ چھُ اِنشاء اللہ مَزٕ تہِ۔ تہٕ تُہۍ بَنٲیزیو یہِ ضروٗر، بیٚیہِ ؤنۍزیو اَسہِ کیُتھ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ أسۍ کھٮ۪مون یہِ گرما گرم بَتَس سۭتۍ۔ تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔